پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مضموٗن اردو، درجہ اول، موضوع حروفِ تہجی، طے سے غین تک۔ ٹاٹھیو جگرو، أزیُک سون موضوع چھُ بیٚیہِ حروفِ تہجی، مگر طے پٮ۪ٹھ غینس تانٮ۪تھ۔ الفہٕ پٮ۪ٹھٕ ضادس تام چھُ اَسہِ پوٚرمُت گۄڈٕنیتھٕے، تہٕ آز پَرو أسۍ طے پٮ۪ٹھ غینس تانٮ۪تھ۔ یعنی اَسہِ پوٚر الف، بے، پے، تے، ٹے، سے، جیم، چیم، ہاے، کھاے، دال، ڈال، ذال، رے، ڈے، زے، جے، سین، شین، صود، ضود، طے، ظوے، عین، غین۔ ٹاٹھیو جگرو، گوٚو آز چھُ سون سبق طے پٮ۪ٹھ غینس تانٮ۪تھ حروفِ تہجی۔ یِم حروفِ تہجی سمجھاونہٕ خٲطرٕ چھِ مےٚ ٹاٹھیو جگرو تُہنٛدِ خٲطرٕ کینٛہہ پلے کارڈ تہِ بنٲومٕتۍ، یِم زن مےٚ وٕنیُک تانٮ۪تھ تۄہہِ ہٲوۍ زِ یُس یہِ حروفِ تہجی چھُ، یِم کِتھ پٲٹھۍ چھِ۔ گوٚو، اَسہِ چھُ وٕنکیٚنَس یہِ ویٖڈیو کلاس پٮ۪وان بَناوُن۔ یَتھ ویٖڈیو کلاسَس منٛز آسہِ تۄہہِ یہِ الف بے تھوڑا باسان لۄکُٹ کِتابہِ پٮ۪ٹھ، ییٚمہِ کہِ وجہ مےٚ تُہنٛدِ خٲطرٕ بنٲومٕتۍ چھِ یِم پلے کارڈ، تاکہِ تۄہہِ یی یہِ سمجھ، طے کِتھ پٲٹھۍ چھُ، ظوے کِتھ پٲٹھۍ چھُ، عین کِتھ پٲٹھۍ چھُ، غین کِتھ پٲٹھۍ چھُ۔ ٹاٹھیو جگرو، مثال تۄہہِ اَتھ منٛز چھُ یہِ طے، یہِ آسہِ تۄہہِ باسان تھوڑا بہت کیٛازِ یَتھ کِتابہِ پٮ۪ٹھ زیوٗٹھ، اَمہِ خٲطرٕ چھُ مےٚ تۄہہِ بنوومُت یعنی یہِ پلے کارڈ، یہِ گوٚو طے ٹاٹھیو جگرو۔ گوٚو یہِ چھُ طے۔ طے پتہٕ کیٛاہ چھُ؟ یِتھٲے پٲٹھۍ طے کی پٲٹھۍ چھُ بیٛاکھ تہِ بنٲوِتھ، بیٛاکھ شکل۔ یہِ تہِ چھُ أتھۍ طے سٕے ہیوٗ، مگر اَکُے چیٖز، اَتھ پٮ۪ٹھ چھُ اَکھ پھیُر اَکھ، ییٚمہِ سۭتۍ یہِ ظٲہِر گوٚو، یہِ چھُ ظوے۔ گوٚو طے تہٕ ظوے چھُ ہِوُے، یِمن چھُنہٕ کانٛہہ تہِ فرق، صرف فرق یِہوٚے کہِ یَتھ چھُ پھیُر، یَتھ چھُنہٕ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ جیم، چیم چھِ پران، جیمس چھُ اکھ، چیمس چھِ ترٛےٚ پھِرِ، ہایس چھُنہٕ کٕہٕنۍ، سُہ تہِ چھُ اَمے ہیوٗ، مگر پھیُر چھُنہٕ کٕہٕنۍ۔ کھاے تہِ چھُ تیُتھُے، مگر تَتھ چھُ پٮ۪ٹھ کَنۍ پھیُر، تَمہِ سۭتۍ گوٚو سُہ واضح، یعنی تَمہِ سۭتۍ گوٚو اَسہِ پوٗرٕ تَمِچ پہچان کہِ جیم کِتھ پٲٹھۍ، چیم کِتھ پٲٹھۍ، ہاے کِتھ پٲٹھۍ۔ یِتھَے پٲٹھۍ طے تہٕ ظوے چھِ ٹاٹھیو جگرو شکلہِ کِنۍ بالکل ہِوی، مگر اَکُے فرق چھِ، یَتھ طیس چھُنہٕ پھیُر کینٛہہ، ظویس چھُ پھیُر۔ گوٚو اَمہِ پَتہٕ کیٛاہ یِیہِ؟ طے، طے پَتہٕ یِیہِ اَسہِ ظوے، ظوے پَتہٕ کیٛاہ یِیہِ اَسہِ؟ عین۔ یہِ عین چھُ ٹاٹھیو جگرو بالکل کِتھ پٲٹھۍ بنٲوِتھ، یعنی تھوڑا چھُ یَتھ پٮ۪ٹھ پیٚٹھِم یہِ شکل بنٲوِتھ، لۄکُٹ بنٲوِتھ، بۄنہٕ چھُ یِتھ پٲٹھۍ تھوڑا کھجرَس منٛز یہِ عین۔ گوٚو طے، ظوے تہٕ عین۔ عین پَتہٕ کیٛاہ چھُ؟ عین پَتہٕ چھُ ٹاٹھیو جگرو غین۔ گوٚو آز چھِ یِم سٲنۍ ژور حرف۔ أسۍ کَرو کوٗشِش، یعنی اَسہِ چھُ صرف سون مقصد گژھِ آسُن، اَسہِ گژھِ حروف شناختی گژھٕنۍ۔ یعنی طے کِتھ پٲٹھۍ چھُ، یہِ ظوے کِتھ پٲٹھۍ چھُ، عین کِتھ پٲٹھۍ چھُ، غین کِتھ پٲٹھۍ چھُ، یہِ گژھِ اَسہِ الفہِ پٮ۪ٹھ، یعنی ییس تام، بوٚڑِس تام بالکل ترتیٖب سان۔ یعنی أسۍ گژھو نہٕ یہِ لیکھٕنۍ کینٛہہ، أسۍ لیکھو گۄڈٕنیتھ الف، پتہٕ لیکھو پے، نہ، الفہٕ پتہٕ کیٛاہ یی؟ بے، بے پتہٕ کیٛاہ یی؟ پے، پے پتہٕ یی تے۔ یِتھَے پٲٹھۍ چھِ ٹاٹھیو جگرو یِہٕنٛز ترتیٖب، یہِ ترتیٖب تہِ گژھِ اَسہِ آسٕنۍ سیوٚد۔ گوٚو اَسہِ گژھِ یِمن حرفن ہٕنٛز پہچان تہِ گژھٕنۍ کہِ حرف الف کِتھ پٲٹھۍ چھُ، یہِ بے کِتھ پٲٹھۍ چھُ، یعنی یہِ گوٚو طے، یہِ گوٚو ظوے، یہِ گوٚو عین، یہِ گوٚو غین۔ یہِ چھُ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ ٹاٹھیو جگرو لیکھِتھ، مگر یَتَتھ ویٖڈیوَس منٛز باسہِ تۄہہِ یہِ طے باسان لۄکُٹ پَہَن، اَمہِ وجہ اوٚن مےٚ یہِ، بنوو مےٚ پلے کارڈ تاکہِ تۄہہِ یہِ طے سمجھ، طے کوٗتاہ چھُ، کِتھ پٲٹھۍ چھُ، ظوے کِتھ پٲٹھۍ چھُ، عین کِتھ پٲٹھۍ چھُ کینٛہہ۔ یا وۄنۍ چھِ اَسہِ ترتیٖب دِنۍ۔ وۄنۍ چھُ کَرو أسۍ یہِ تۄہہِ بیٚیہِ کوٗشِش زِ الفہِ پٮ۪ٹھ کَرٕ بہٕ بیٚیہِ تۄہہِ کوٗشِش کہِ گۄڈٕنیتھ کُس حرف یی، الف کِتھ پٲٹھۍ چھُ، بے کِتھ پٲٹھۍ چھُ، ٹاٹھیو جگرو، تاکہِ تۄہہِ گژھِ بیٚیہِ یہِ ذہن نشیٖن، تۄہہِ گژھِ بیٚیہِ اعادٕ، یعنی تۄہہِ گژھِ بیٚیہِ ریہرسل اَمہِ سۭتۍ کہِ الف پتہٕ کیٛاہ چھُ، بے پتہٕ کیٛاہ چھُ۔ ٹاٹھیو جگرو، اَمہِ خٲطرٕ چھُس بہٕ یژھان تۄہہِ بیٚیہِ نَیہِ سرٕ الفہٕ پٮ۪ٹھ، یعنی غینس تانٮ۪تھ تۄہہِ نَیہِ سرٕ بیٚیہِ اَمِچ ترتیٖب دِنۍ۔ گوٚو اَسہِ چھُ تۄہہِ مےٚ پرنومُت، گۄڈٕنیتھ چھُ الف، الفہٕ پتہٕ چھُ بے، بے پتہٕ چھُ پے، پے پتہٕ چھُ تے، تے پتہٕ چھُ یِتھَے پٲٹھۍ ٹے، ٹے پتہٕ چھُ یِتھَے پٲٹھۍ سے، سے پتہٕ چھُ جیم، جیٖم پتہٕ چھُ ٹہ چیوٚو جِگرو چیٖم۔ چیٖم پتہٕ چھُ ہاے۔ تُہۍ چھِو پہچان، گوٚو بیٚیہِ تہِ پے، تے، ٹے سے شکل ہِشی۔ مگر بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، یَتھ چھُ اَکھ پھیُر، بَنیٛاو بے، یَتھ چھِ ترٛےٚ پھِرِ، یہِ بَنیٛاو پے، یَتھ چھِ زٕ پھِرِ پٮ۪ٹھ کَنۍ، یہِ بَنیٛاو تے، یَتھ چھِ تۄے، یُس أسۍ وٕنۍ ٲسۍ پَران، یہِ تۄے سۭتۍ بَنیٛاو یہِ ٹے۔ یِتھَے پٲٹھۍ چھُ اِتھوٗ ہیوٗ، مگر یَتھ چھِ ترٛےٚ پھِرِ، یہِ بَنیٛاو سے۔ یِتھَے پٲٹھۍ چھُ جیٖم، جیٖمَس منٛز باگ اَکھ پھیُر، یہِ چھُ مےٚ اوترٕ تہِ ووٚنمُت تۄہہِ، آز تہِ بیٚیہِ وَنان بہٕ، جیٖم، جیٖمَس ترٛےٚ پھِرِ۔ ہاے چھُ یُتھُے، مگر ہایَس چھُنہٕ کٕہٕنۍ پھیُر۔ ہاے پَتہٕ چھُ ٹہ چیوٚو جِگرو کھاے۔ کھاے پَتہٕ کیٛاہ چھُ؟ کھاے پَتہٕ گوٚو دال، دال پَتہٕ گوٚو ڈال۔ ہِہی چھِ یِم، مگر وٕچھِو تُہۍ فرق۔ یعنی ییٚتی گژھِ تۄہہِ وٕچھُن، دالَس چھا پٮ۪ٹھ کَنۍ کانٛہہ چیٖزا، ڈالَس چھُ کیٛاہ تام پٮ۪ٹھ کَنۍ، ییٚمہِ سۭتۍ یہِ گژھِ اَسہِ واضح۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ زال۔ زال پَتہٕ کیٛاہ چھُ؟ ٹہ چیوٚو جِگرو رے۔ رے پَتہٕ کیٛاہ چھُ؟ ڈے۔ ڈے پَتہٕ کیٛاہ چھُ؟ زے۔ ہِہی چھِ یِم، مگر صرف یِہوٚے کینٛہہ نَتہٕ کینٛہہ فرق چھِ یَتھ، یَتھ چھُ نۄقطہٕ، یَتھ چھُ تۄے، یَتھ چھُنہٕ کِہیٖنۍ۔ گوٚو ڈے، رے، ڈے، زے۔ زے پَتہٕ کیٛاہ گوٚو؟ جے۔ اَتھ گژھِ نہٕ ژے تۄہہِ پَرُن کینٛہہ، جے۔ جے پَتہٕ کیٛاہ چھُ؟ سیٖن۔ سیٖن پَتہٕ کیٛاہ چھُ؟ شیٖن۔ شیٖن پَتہٕ کیٛاہ چھُ؟ صود۔ صود پَتہٕ کیٛاہ چھُ؟ زود۔ زود پَتہٕ کیٛاہ چھُ آز ٹوٹھو جِگرو اَسہِ؟ اَمہِ پَتہٕ کیٛاہ سا پوٚر اَسہِ أزیُک سبق، یعنی یہِ گوٚو تۄے، یہِ گوٚو زۄے، یہِ گوٚو عین، یہِ گوٚو غین۔ گوٚو تُہۍ ہیٚکِو اَصٕل پٲٹھۍ وۄنۍ پوٗرٕ پٲٹھۍ یِہٕنٛز ترتیٖب تہِ وٕچھِتھ، یعنی گۄڈٕنٮ۪تھ چھُ الف، اَمہِ پَتہٕ چھُ بے، اَمہِ پَتہٕ چھُ پے، یہِ چھُ ترتیٖب سان لیکھُن۔ بیٚیہِ گژھِ اَمِچ پہچان تہِ تۄہہِ۔ تۄہہِ اگر کُنہِ تہِ ساتہٕ کانٛہہ پرٛژھِ، بے کِتھ پٲٹھۍ چھُ، تۄہہِ گژھِ تَگُن بوزُن یہِ بے کِتھ پٲٹھۍ چھُ، پے کِتھ پٲٹھۍ چھُ، تے کِتھ پٲٹھۍ چھُ، زے کِتھ پٲٹھۍ چھُ، زود کِتھ پٲٹھۍ چھُ، شیٖن کِتھ پٲٹھۍ چھُ، زۄے کِتھ پٲٹھۍ چھُ، زال کِتھ پٲٹھۍ چھُ۔ بیٚیہِ گژھِ اَمِچ ترتیٖب تہِ آسٕنۍ تۄہہِ پَتہ، یعنی الف، بے، یعنی الفہٕ پَتہٕ یی بے، بے پَتہٕ یی پے، تے، ٹے، سے، جیٖم، چیٖم، ہاے، کھاے، دال، ڈال، زال، رے، ڈے، زے، جے، سیٖن، شیٖن، صود، زود، تۄے، زۄے، عین، غین۔ یعنی یُس زَن اَسہِ کِتابہِ پٮ۪ٹھ تۄہہِ دِتھ چھُ، مگر یَتھ کِتابہِ پٮ۪ٹھ باسہِ تۄہہِ، یعنی یَتھ ویٖڈیوَس منٛز یِم ما باسیو تۄہہِ حرف ما باسنو تۄہہِ ذٔیٖل، لہذا اَمہِ خٲطرٕ کٔر مےٚ یہِ کوٗشِش اَکھ تُہٕنٛدِ سَمجھاونہٕ خٲطرٕ۔ وۄمید چھَم تۄہہِ آسیو الفہٕ پٮ۪ٹھ غینَس تامَتھ اَصٕل پٲٹھۍ سَمجھ آمُت۔ اَمہِ پَتہٕ چھُ اَسہِ غین پَتہٕ یِتھَے پٲٹھۍ فے، کاف، کیٖف، گاف، یِم پَرو أسۍ بیٚکِس سبقَس منٛز، تاکہِ پَتہٕ کَرو أسۍ یِمَن دِمو، یعنی بیٚیہِ کَروکھ یِم اورٕ یورٕ چھِکراووکھ، پَتہٕ دِموکھ بیٚیہِ ترتیٖب، تاکہِ تُہۍ گٔژھِو پانہٕ ہٮ۪کٕنۍ یِم ترتیٖب یِمَن دِتھ، تُہۍ گٔژھِو ہٮ۪کٕنۍ پانہٕ یِم پٮ۪ٹھ۔ وۄمید چھَم تۄہہِ آسنو یِم الفہٕ پٮ۪ٹھ غینَس تامَتھ اَصٕل پٲٹھۍ یِم حروٗفِ تہجی آمٕتۍ سَمجھ۔ اِنشاء اللہ باقٕے زاننٕچ کَرو بیٚکِس سبقَس منٛز کوٗشِش۔